تِکیازِ جِن چھِ أسۍ وَنان تَس مخلوقہٕ یُس نہٕ أسۍ بوزنہٕ یِوان جِنہٕ منٛز چھُ درٛامُت مجنوٗن تہِ جِنہٕ منٛز چھُ درٛامُت جنت تہِ اگر کانٛہہ پاگل گژھِ أمِس چھِ أسۍ وَنان مجنوٗن یِتھے پٲٹھۍ حضرت ابراہیمن کوٚرُن فلما جنہ علیہ اللہ جِن چھُ وَنان تَس مخلوقس جِن پوٗشِد مخلوٗق یُس نہٕ أسۍ بوزنہٕ یِوان چھُ أتھۍ سورہ مبارکس منٛز چھُ یہِ اکھ آیہِ کریٖمہ صرف اکھ آیہِ کریٖمہ نہ چھُ اتھ پتہٕ پتہٕ تذکرٕ مسجد یُن نہ چھُ برونٛٹھ مگر انسان ییٚلہِ سورہ جِن پران چھُ ربا امہِ برونٛٹھ کیاہ چھُ ذِکر کران مٔنٛزۍ کِتھ پٲٹھۍ چھُ یہِ آیت ان المساجد للہ فلا تدعوا مع اللہ احدا بہٕ کرٕ عرض اگر أسۍ قۄرانہِ مجیٖد مٕژراوو تُہۍ وٕچھِو قۄرانہِ مجیٖد کٮ۪ن واریاہن سوٗرن منٛز للہ ما فی السماوات وما فی الارض سورُے کاینات چھُ میٲنی مِلکیت مگر اتھ منٛز آیہِ نہٕ مسجد تہِ اتھ منٛز آیہِ ییٚلہِ اللہ تعالیٰ ہن فرمو زٔمیٖن آسمان چھِ سٲری مِلِتھ اتھ منٛز آیہِ مسجد مگر اللہ تعالیٰ ہن فرمو انل مساجد اللہ سورُے کاینات چھُ میٲنۍ مِلِتھ مگر خاص کر مسجد مسجد کیازِ کرِ اللہ تعالیٰ ہن الگ حالانکہِ اگر اللہ ما فی السماوات تٔمۍ سٕنٛز یہِ سٲری مِلکیت مگر یہِ چھُ تنبیہ اللہ تعالیٰ سُنٛد مسجد چھو میٲنۍ مِلکیت ربا سورُے چھُ مِلکیت چٲنی اَسہِ کَر ژٕ بیان تہِ اگر اللہ ما فی السماوات سورُے کاینات چھُ اَتھ منٛز آیے مسجد مگر ییٚمہِ ساتَن اَسہِ کُنہِ چیٖزَس آسہِ اہمیت اَسہِ چھُ کَڑُن سُہ جماعت منٛز نٮ۪بر اگر کُنہِ اہمیت آسہِ وٕچھو مسجد نہِ اہمیت تۄہہِ آسہِ اکھ سورہ مبارک سارنٕے یاد اِنا انزل ناہو فی لیلت القدر وما ادراک ما لیلت القدر تنزل الملائکۃ اتھ چھُ یتھ آیتس منٛز اللہ تعالیٰ فرماوان شب قدر ہِنٛز رٲژ وسان ملٲیک بیٚیہِ جبریل ربا اگر جبریل چھِ ملٲیکن منٛز تہٕ یہِ کیازِ کوٚر چھُ نہٕ اللہ تنزل الملائکۃ اتھ چھُ ونان اطف الخان الل خاص یا اطف الخاص الل رب فرماوان مےٚ کوٚر جبریل امہِ نِش الگ ملائکہٕ نِش أمِس چھِم دِنۍ گوٚو اتہِ چھُ وَنان ترجمہٕ کوٚر یِتھ پٲٹھۍ ہے شبِ قدر دۄہ چھُ وَسان ملائک خاص کر اللہ تعالیٰ ہن کِژھ اہمیت دِتھ یہِ ہیٚکہِ ژٕ مسجد دِتھ ہے ہیٚس کٔرِو سٲری کاینات چھو میٲنۍ مِلکیت مگر خاص کر مسجد گوٚو اللہ تعالیٰ ہن کوٚر یہِ عموٗم منٛز امہِ پتہٕ چھُ وٕچھُن أسۍ چھِ ونان ہر کُنہِ زبانہِ منٛز چھُ حسر کرُن حسر چھُ ونان کانٛہہ صفت کٲنٛسہِ منٛز خاص کرُن اتھ منٛز چھُنہٕ أمِس کانٛہہ جورے أمِس چھُنہٕ بیٛاکھ شریٖک اتھ منٛز کِہیٖنۍ مثلاً أسۍ وَنو بکر چھُ عٲیِم گوٚو بکر چھُ عٲیِم بیٚیہِ کیٛاہ آسہِ کانٛہہ عٲیِم ییٚلہِ أسۍ وَنو بکری یوت چھُ عٲیِم گوٚو أمِس برابر چھُ عٲلِمس منٛز ہے بابا سورُے کاینات چھو میٲنۍ مگر خصوٗصن چھو مسجِدِ تُہۍ وٕچھِو کُنہِ مسجِد چھُنہٕ کٲنٛسہِ ہِنٛدِس ناوَس پٮ۪ٹھ بایی گژھان گژھان کیاہ کٔشیٖر جموں ہِندُستانَس منٛز چھا کَم یۄس کٲنٛسہِ ہِنٛدِس ناوَس پٮ۪ٹھ آسہِ یہِ چھُ آسان مسجِدِ چھِ مگر اَمہِ پَتہٕ چھُ فرما اللہ تعالیٰ فلا تدعوا مع اللہ احدا بیٚیہِ چھُ آمُت مساجِدن جمع ییٚمہِ ساتہٕ یہِ سورہ جِن گوٚو نٲزِل تَمہِ ساتہٕ دَز نہٕ مسجِدٕے کانٛہہ سعوٗدی عربس منٛز عربس منٛز صرف اوس کعبہ شریٖف مگر اللہ تعالیٰ ہن کوٚر مسجِدن جمع سارے مسجِد چھو اَتے ٲس اَکٕے مسجِد گوٚو مسجِد حرام وٕچھِو کیاہ چھُ اللہ تعالیٰ سٕنٛز کلام عظمت اَمہِ پَتہٕ چھُ اللہ تعالیٰ فرمان أسۍ زَن دَپو کٲنٛسہِ ہے گژھ سا بازر ژٕ وَن نہ کیٛازِ اَسہِ چھُ أمِس دوٚنُن سبب ژٕ بیٛاہ بازر کیٛازِ گژھان ہے گژھ سا بازر تَتٮ۪ن سا سوزا
وأن المساجد لله إيه مسجد شو يعني ملكيك فلا تدعو مع الله أحدا من أسمت بيكوش آلو مگر اجيت لنا سوچا ربا عقل سمانا اج کو سمجھ فلا تدعو غير الله أحدا اے خدای اس مو ورے مو منجو گئی مگر اج خدای سوت مو منجو گئی گو اگر کوئی خدای اس ورے منگی دے کنسے کچ جرم تن خطر قبول جرم تو یہ خدای اس دی مے مگر یہ کا جو ممکن مسجد مزن کرو دے سال تک نہیں کیا لو مگر اللہ تعالی فرمو فلا تدعو مع اللہ جو صاحب سن نوز باللہ فلا تدعو غیر اللہ احد خدا اس ورائے میں منگی وچی مگر فرمو نا یہ اچ خدا اس منگی تو پی دیں گے گئی ربا کانی مسجد میں کس منگی بھی اس کا صاحب خدا وشو امیش میں بیاخ مثال اسلام اس میں تو اخ عظیم چیز کو میرائی معراج اس پہ ساری امت مسلمہ متفق کہ یہ سو گو بلو ہو جیسا اللہ تعالیٰ نو پن بندہ کرو کائنات مگر مسجد سے تاچھ اللہ تعالیٰ کو فرماؤں قرآن میں سبحان الذي اسرا بعبده من مکہ الى بیت المقدس تو اس میں ذات صفا یہ پن بند مکہ کے لیے بیت المقدس تھا سوار کر دو مگر وہ ان کیا سبحان الذي اسرا بعبده ليلا من المسجد الى المسجد اس کا ذات مسجد نو سبا ہونا شہر ہے تو اہلی حدیثن جو صرف مسجدن کن اہن اب کیا کرو یہ چھو سون رو اگر جنے کا حلیلہ مسجد نبر کرو یہ روی سو جسمہ یا تو روی یہ چھو جو جماعت کرتا بھائیں اگر کان سونی دال پس تناو سچ بھر کر مسجد دیں کیا اس میں جو بیٹا سکے گا مسجد بھر رہے مسجد چھے بہترین چیز جس میں لکن یہ دعوت مومن اب اجو بیاخ مثالا پتہ وہ علماء چم کرن تو ایسی بس بلا کس میں تو قیدہ تچھونا مجاج مرسل یا مجاج عقری مجاج عقری کو اکر کام ناو لوگ دیسو اکر کام ناو لوگ تجھے نہیں ہے شیخ محمد عبدالعہ بنو نا سوری ہسپتال ادا تینگن بنو صحابہ لو رکو صبح لو دس لو چار لو موسیقی یاس مگر ناو کر اس کو مگر یہ چاہم حجیز حضمت من بنا للہ مسجدن بن اللہ لہو بیتن فل یہ میانی خاطر مسجد بناو اچھا بناو رہا دیو ہے جو چل اچھو جو بناو گو یہ پوسکے یہ زنین دو یہ تقدر کر یا یہ دہر مزدور چھوان تم چھوان پانی اگر ایم سی دہر بناو یا یہ چاہی گوھر ہوں اچھا تو رسول و فرمون جب چاہی خط بنائی خدا تھا یہ مادو چھوان گو اچھو بناوان بلسم یمو پوسک کر یمو دولار خرچو یمو دور دور کر لہذا سون چھو سالی خود اخشی مجد نبر چیز کوم ہے بیئی سون مملک اس کیا چھ مجد بنا کیا جی کشیر ملکو اول اغربی لکن اکیز اس ملکن یزن تلحیز اس کھلا اگر ایسی اجازت جہاں کمن مجد انس خدا اس تلحیز بن اج بناو نو مجد علاق مگر ایزنوں نسا جیتنو مونیو تلحیز من اجل بجا بابا اچھا ایتے من تین قانون یا چو اشباتاں اولو کلام تبلیز آبا تین کی انگونو جنہیں جاہلی جا سنو جا پولٹیکل حضور تاسیم کریمی اچھنو منا رسول اللہ چا عرب خط عجم خط مما ارسل اللہ کا اللہ یہ جو آبا یہ چاہ بجن تعلیم دعوی جاہلی بلا سرہ
كاج اگر الله تعالى فرمو اي ميراج اسمان منيو پانن باند مكة بيت بيت المقدس خدا ان كريه پولٹیکل حدود تاتي تم جي پولٹیکل حدود تاتي تم کا تم کا نقنا آلو مسجد گو مسجد جن سرحد اهل جن دعوت جن بنا سرحد کربت پیغمبر چو قیامت سان بنا سرحد میں منان جی ڈاکٹر بلا سرحد اهل جن بلا سرحد أمي شو سرحد بغت ها أمي شو صرف توحيد اے بابا رب العالمين سے عقائد جس جن هو کی چھو من هو کی چھو تم سے تانا چھو سوری دینا چھن تم اختیار جت مجل مسجد کلمہ مجھ باسا بیش دارو گمر نیوز کیا جی نیوز پروگراما کیا میں تو ہے ببول نہیں کیا مگر بغا سات وجہ میں اسی وچھ نے دبا کٹا مسا چھ ستو مرنے وان ہے زمین میں دبا تو چوک بو جائے زمین زکنا میں اس بنا ڈاکٹر صاحب ستو عمر میں ہم نہ کوتا جی مان رکھے مگر یہ نہیں زمین وچھ مجھے بے چھ بڑے کمال اللہ تعالی تینو قبول اللہ تعالی جی نے سچ جذب اس بناون اس پر مارجے کیا جی بولے جيتو الله تعالى مزمت کران قیامت کی علامت چھے لوگ بناون مشی لوگ بناون تعمیر پورن بیٹھ پور یہ تطابلون فی الدنیا مگر مسجدن فرمومن کی بیوتن عجن اللہ عن طرفا حدو ہم یعنیو بندو مسجد بنائیں دہرا پور قرآن دہرا پور بنائیں مسجد فی بیوتن عجن اللہ عن طرفا اچھو باریا مفسر کران جو ہے ایسا یہ ترجمہ انتویو اورن پر پوئی ایسا دور انہیں اے یا چھو مزید چلی یا چھو اللہ تعالیٰ سن کر مبان علینا اللہ البلا